ٹاٹھیو بچو، ناظریٖن، السلام علیکم۔ اُمید چھم کہِ تُہۍ ٲسِو ٹھیٖک۔ أسۍ چھِ پران آز سٔتمہِ ہُنٛد کٲشُر، ییٚمیُک لیسن لداخ پٮ۪ٹھ چِٹھۍ۔ تہٕ آز چھِ اَسہِ ییٚتہِ پٮ۪ٹھ پَرُن ہمیش گُمپا۔ یہِ چھُ لداخٕچ اکھ بٔڑ تہٕ مشہوٗر گُمپا۔ تہٕ یُس یہِ ہمیش گُمپا چھِ، یہِ چھِ لداخٕچ اکھ بٔڑ تہٕ مشہوٗر، یہِ چھِ زبردست مشہوٗر۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کِلومیٖٹر دوٗر أکِس بالہٕ دامنَس تَل استاد۔ تہٕ لیہہ پٮ۪ٹھ چھِ یہِ 40 کِلومیٖٹر دوٗر أکِس بالہٕ پہاڑ کِس دامنَس تَل کھڑا۔ اَتھ چھےٚ درجن واد جنڈو۔ اَتھ چھِ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ تہٕ درجن واد جنڈٕ چھِ اَتھ لٲگِتھ، یِمَن پٮ۪ٹھ تیز رنٛگ کٔرِتھ مہاتما بُدھ سٕنٛز تصویٖر بنٲیِتھ چھِ۔ تہٕ یِمَن جنڈن پٮ۪ٹھ چھِ تیز رنٛگ کٔرِتھ مہاتما بُدھ سٕنٛز شکل بنٲیِتھ چھےٚ۔ یِمَن جنڈن چھےٚ تھنکا وَنان تہٕ یِم یِم جنڈٕ چھِ، یِمَن چھِ وَنان تھنکا یِم پنٕنۍ زبٲنۍ منٛز اَتہِ۔ ییٚلہِ یہِ تھنکا استاد چھِ کرنہٕ یِوان تہٕ ییٚلہِ یہِ جنڈٕ کھڑا چھِ یِوان کرنہٕ، لامہٕ چھُ رنٛگہٕ دار پۄشاک لٲگِتھ ڈول وایان وایان اَتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتس منٛز پکان۔ تہٕ لامہٕ یُس چھُ آسان یِمن مذہبی یہِ رہنما، یہِ چھِ کران کٲم، یہِ چھِ رنٛگہٕ دار پۄشاک لٲگِتھ تہٕ ڈول وایَن وٲلۍ چھِ ڈول وایان تہٕ أتی چھِ اَتھ جنڈَس پتہٕ پتہٕ یِم ڈول وایان وایان جلوٗس کِس صوٗرتس منٛز پکان۔ تہٕ جلوٗس کٔڑِتھ یِتھ کٔنۍ جلوٗس پکان چھِ جمع گٔژھِتھ، یِتھَے کٔنۍ چھِ یِم تہِ اَتھ پتہٕ پتہٕ۔ جوٗن رٮ۪تَس منٛز چھُ اَتہِ بوٚڑ بارٕ مٲلہٕ لگان تہٕ جوٗنُک رٮ۪تھ یُس چھُ آسان بہارُک، تہٕ اَتھ منٛز چھُ اَتہِ بوٚڑ بارٕ مٲلہٕ لگان۔ گُمپا چھُ یِوان پٲراونہٕ۔ یُس یہِ گُمپا چھُ، یہِ چھُ یِوان سجاونہٕ پٲراونہٕ۔ یہِ مٲلہٕ، گُمپا چھُ یِوان پٲراونہٕ۔ گُمپا چھُ یِوان پٲراونہٕ۔ یہِ مٲلہٕ چھُ گوٗروٗ پدماسمبھوا سٕنٛدِس زا دۄہَس پٮ۪ٹھ لگان، تہٕ یہِ مٲلہٕ چھُ لگان أمۍ سٕنٛدِس زٮ۪نہٕ دۄہَس پٮ۪ٹھ اَتہِ لداخَس منٛز۔